جنگِ اُحدس منٛز جناب رسول خدا صلی اللہ علیہ وسلم دندانِ مبارک گوٚو شہید۔ تمہِ پتہٕ حضرت امیر المومنین علی بن ابی طالب علیہ الصلوۃ والسلام کوفہ مسجد منٛز سپٕدۍ شہید۔ آے تہِ خداے سٕنٛدسٕے گرس منٛز معبودِ کعبہ، کعبس منٛز زاے، کوفہ مسجد منٛز گٔے شہید۔ ضرب اکھ 19مہِ ماہِ مبارک۔ یہِ چھِ شہادت، یِہُنٛد میراث۔ مگر امام حسین ونیو یِمن کوفہٕ کٮ۪ن تہِ شرم۔ دوٚپنکھ، ہے، میون باب اوس، یہِ اوس سُہ مُہِم گژھان، یہِ اوس کورِ والان نکھٕ۔ راتھ کیُتھ پھیران مسافرن، مسکیٖنن۔ أسۍ ٲسۍ فاقہٕ کشی کران۔ بہٕ آسو دیٖنٕکۍ تہٕ دُنیہٕکۍ مُہِم۔ بہٕ آسو مہمان، مگر یہِ مہمان نوٲزی چھِنہٕ کران، یہِ تۄہہِ آسہِ کوٚرمُت۔ ٲخٕر کوٚرُکھ شہیٖد حضرت امام حسین علیہ الصلوۃ والسلام۔ مگر یہِ چھُ یہِ بیٚنہِ حضرت زینب کبریٰ، خدا کٔرِنو شامٕچ زیارت نصیٖب۔ اللہ تعالیٰ واتنٲوِنو أہنٛدِس روضۂ اطہرس نِش۔ ییٚلہِ بدنِ مبارکس پٮ۪ٹھ وٲژٕس یہِ جناب زینب، کم گرٛاو چھَس کران اَتھ بدنس پٮ۪ٹھ۔ دوٚپنس، بیٚنہِ لٔج یو وایو، ووٚتُس بنا۔ ییٚلہِ عبدِ ودس جناب امیرن ضرب لوے، پتہٕ بوٗز تَزِ بیٚنہِ، دوٚپُن، "مےٚ گوٚو بوے مارٕ۔" پتہٕ ییٚلہِ شام پٮ۪ٹھ وٲژٕس، اَتہِ وُچھ نَس سورُے موٗجوٗد۔ أمِس نہٕ کُنہِ قٕسمُک اوس کوٚرمُت بدنس، زِرہ تہِ وُچھنَس أتی، شمشیر تہِ وُچھنَس أتی۔ مگر ییٚلہِ جناب زینب وٲژ امام حسینس شانس پٮ۪ٹھ، حضرت امام حسینس ٲسۍ یہِ جان کٔرمٕتۍ بیٚیہِ۔ یا حسین! یا حسین! یا حسین! یا حسین! یا حسین! ژےٚ پتہٕ شام لگ وایو، ژےٚ وُچھنٲے۔ تِم پتہٕ وۄنۍ لوٗکھ دَپان، ما بایو۔